اَسَلامُ علیکُم. آز بَناوو أسۍ نَدٕر چُرمہٕ. نَدرٮ۪ن چھُ نَدٕر چُرمہٕ واریاہ مَزٕدار بَنان تہٕ آز ہاوو بہٕ تۄہہِ اَمیُک سَہل طٔریٖقہٕ بَناونُک تہٕ بیٚیہِ آسہِ اَتھ مَزٕ تہِ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضٔروٗر پَسنٛد تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع. ییٚلہِ أسۍ نَدٕر گٮ۪ڈ چھِ اَنان تَتھ منٛز چھِ آسان یِم زٲوِل زٲوِل نَدٕر تہٕ یِم نی مےٚ اوٚڑ کِلوٗ. اَمہِ پَتہٕ تھاوو أسۍ یِم صاف کٔرِتھ, اَتھ تُلۍ مےٚ یِم لٔٹۍ لٔٹۍ تہٕ بیٚیہِ زٔلۍ مےٚ یِم. اَمہِ پَتہٕ أنۍ مےٚ یہِ چاپِنٛگ بوڈ تہٕ بیٚیہِ شرٛاکھ تہٕ یَتھ کَرو أسۍ یِتھ کٔنۍ منٛزٕ باغ حِصہٕ ژور تہٕ اَمہِ پَتہٕ کَرو أسۍ اَتھ نیُک نیُک اَمے شرٛاکہِ سۭتۍ. وٕچھِو حظ, اَتھ چھُ صحیح نیُک نیُک کَرُن. اَتھ چھِ أسۍ وَنٲنی نَدٕر چُرمہٕ, تَوَے چھُس بہٕ اَتھ واریاہ نیُک نیُک کَران. وٕچھِو حظ, نَدٕر سیُن بَناونُک چھُ واریاہ طٔریٖقہٕ تہٕ یہِ چھُس بہٕ تۄہہِ اَکھ طٔریٖقہٕ ہاوان. تہٕ کٔشیٖرِ منٛز چھُ پرٛٮ۪تھ گَرَس منٛز یہِ نَدٕر سیُن بَناونہٕ یِوان تہٕ پرٛٮ۪تھ کٲنٛسہِ چھُ یہِ نَدُر پَسنٛد تہِ. یِمَن نَدرٮ۪ن یہِ نیُک نیُک چوٗرٕ کٔرِتھ کیٛاہ کَرٕ بہٕ, یہِ ترٛاو بہٕ یَتھ بٔڑِس بانَس منٛز, تھاوَن بہٕ یہِ جمع کٔرِتھ. اَمہِ پَتہٕ زول مےٚ گیس, گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ تَمہِ منٛز چھُ مےٚ تھوٚمُت آب تہٕ یہِ نَدٕر چوٗرٕ ترٛاو بہٕ ییٚتھۍ آبَس منٛز. بیٚیہِ ترٛاوہوس نوٗنہٕ چَمچہٕ اَکھ تہٕ رَلاوہون صحیح پٲٹھۍ تہٕ پٮ۪ٹھٕ تھاوَس بہٕ ڈَکھنہٕ تہٕ اَنہٕ بہٕ یَتھ پھٕکَر. یَتھ چھُ اَصٕل پٲٹھۍ پھٕکَر دیُن, یَتھ گژھِ صحیح پٲٹھۍ پاک لَگُن. گۄڈنٮ۪تھ أسۍ ہٮ۪کو ییٚتٮ۪ن یَتھ سِٹیٖم تہِ دِتھ پرٛیشَر کُکرَس منٛز. اَمہِ پَتہٕ کَڑَکھ بہٕ یِم چھانہِ سۭتۍ نٮ۪بَر تہٕ ترٛاوہوکھ ییٚتہِ بانَس منٛز بیٚیہِ واپَس. وٕچھِو حظ, یُس یَتھ یہِ مَل وَل چھُ آسان سُہ نیرِ اَتھ تہٕ یہِ آب ژھٕنَن بہٕ دٲرِتھ تہٕ یِم چھَلَکھ بہٕ ییٚمہِ تٔرنہِ آبہٕ سۭتۍ صحیح پٲٹھۍ تہٕ یہِ تھاوہون أسۍ الگ کُن. بیٚیہِ تھوٚو مےٚ تٲو گیسَس پٮ۪ٹھ تہٕ یَتھ منٛز ترٛاو بہٕ تِلَس زٕ کرٛنٛڈۍ. یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کَران, تُہۍ ہیٚکِو رِفاین تیٖل تہِ ییٚتٮ۪ن استعمال کٔرِتھ. تہٕ یَتھ منٛز ترٛاو بہٕ یہِ گَنٛڈٕ اَکھ نیُک نیُک کٔرِتھ تہٕ یَتھ گَنٛڈَس دِمو أسۍ تٔلِنۍ یَتھ تِلَس منٛز. یہِ تَلہون أسۍ یوٗت کال یہِ تھوڑا سا برٛاوُن ہیوٗ گژھِ. اَمہِ پَتہٕ ترٛاو بہٕ یَتھ ٹماٹر اَکھ نیُک نیُک کٔرِتھ, یہِ چھُ ییٚتٮ۪ن آپشنَل. تہٕ بیٚیہِ ترٛاو بہٕ ییٚتٮ۪ن یہِ روٚہنہٕ پیسٹ چَمچہٕ اَکھ تہٕ اَصٕل پٲٹھۍ کَرہون أسۍ یہِ تَیار. تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ اَمہِ پَتہٕ ترٛاوَکھ بہٕ یِم نَدٕر چوٗرٕ ییٚتھۍ منٛز. وٕچھِو حظ, یَتھ چھِ اَسہِ ییٚتھۍ گَنٛڈَس تہٕ ٹماٹرَس سۭتۍ وۄنۍ تٔلِنۍ دِنۍ. وٕچھِو حظ, یہِ رَلاوہون أسۍ اَصٕل پٲٹھۍ تہٕ دِمہوس تٔلِنۍ. تَلہٕ چھُ گیس لوٚتُے تہٕ لٔتھِ پٮ۪ٹھ کَرہون تَیار. اَمہِ پَتہٕ ترٛاوو أسۍ مَصالہٕ. بہٕ ترٛایہِ اَتھ نوٗنہٕ چَمچہٕ اَکھ, بیٚیہِ ترٛاوَس بہٕ لیٚدرِ چَمچہٕ اَکھ, بہٕ ترٛایہِ اَتھ دانہِ وول پاوڈَر چَمچہٕ اوٚڑ, بیٚیہِ ترٛاو بہٕ یہِ بٲدیان پاوڈَر چَمچہٕ اَکھ, بیٚیہِ ترٛاوہوس یہِ بٕڈٲل پاوڈَر چَمچہٕ اوٚڑ تہٕ بیٚیہِ ترٛاوہوس یہِ وۄزٕلۍ مَرژٕوانٛگَن چَمچہٕ اَکھ ہیوٗ, بیٚیہِ ترٛاوَس بہٕ یِم سَبٕز ٲلہٕ زٕ. یہِ سورُے مَصالہٕ ترٛٲیِتھ رَلاوہون أسۍ یہِ اَصٕل پٲٹھۍ. صحیح پٲٹھۍ رَلٲوِتھ ترٛاو بہٕ ییٚتٮ۪ن یَتھ وۄنۍ آبہٕ مَگ اَکھ تہٕ آب ترٛٲیِتھ رَلاوہون أسۍ یہِ بیٚیہِ صحیح پٲٹھۍ رٔلِتھ. تھاو بہٕ یَتھ پٮ۪ٹھ وۄنۍ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ تیُت کال تَیار, کَرنہِ ییٚتہِ یہِ آب شرٛپہِ. تہٕ آب شرٛپِتھ وٕچھِو حظ, ہاوو بہٕ تۄہہِ نَدٕر چُرمہٕ چھُ سون وۄنۍ تَیار. خۄشِک خۄشِک تۄہہِ ہاوو بہٕ یہِ اَتھٕ سۭتۍ تہِ, یہِ چھُ سینیومُت تہِ. تہٕ وۄنۍ کَرٕ بہٕ گیس بنٛد تہٕ یہِ والَن بہٕ بۄن کُن تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ شیٖشوٗ بانہٕ تہٕ أسۍ ترٛاوو یہِ نَدٕر چُرمہٕ وۄنۍ ییٚتھۍ منٛزٕے. وٕچھِو حظ, زَبردست. تہٕ أسۍ ہٮ۪کو یہِ ژۄچہِ سۭتۍ تہِ کھٮ۪تھ تہٕ بَتَس سۭتۍ تہِ. وٕچھِو حظ, تہٕ وۄمید چھِ زِ تۄہہِ آسوٕ یہِ أزیُک نَدٕر چُرمہٕ پَسنٛد آمُت. تُہۍ تہِ بَنٲیزیو, بیٚیہِ ٲسۍزیو وَنان اَسہِ کِتھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو بیٚیہِ أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ. تُہۍ تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوالہٕ. اَسَلامُ علیکُم.